بوبے، مےٚ چھا تَگان تھل لگاوٕنۍ؟ زبردست ہا کِنہٕ؟ ہاے ہاے، ابوٗ بکر صدیق کُنٛڈ۔ تُہۍ ہیٚکِو وٕچھِتھ بوب کۭژاہ تیز تھل چھِ لگاوان۔ یہِ گوٚو سانہِ ایریاہُک پیور زٔمیٖندار۔ تُہۍ ہیٚکِو وٕچھِتھ مامہٕ کاک چھِ أمِس ناو۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہِ جِگر میٖنۍ آسَن سٲری ٹھیٖک۔ مےٚ چھِ آز لگاوٕنۍ تھل۔ مےٚ چھِنہٕ وٕنِچ تام زٕہٕنۍ لگٲومٕژ تھل، نہ چھِ مےٚ تَگان لگاوٕنۍ تھل۔ اَسہِ چھِ پِترٕ سٕنٛدٮ۪ن آز تھل لگاوٕنۍ۔ اَسہِ چھِنہٕ پانَس تھلہِ زٔمیٖن کِہیٖنۍ، یعنی اَسہِ چھِ سٲرسٕے باغ بنومُت۔ مےٚ چھِنہٕ تَگان پانَس تھل لگاوٕنۍ کِہیٖنۍ۔ بہٕ چھُس وٕنکیٚنَس ڈوٗرِس نِش، تِم ٲسۍ کران آلو وَل اَسہِ پوش، تو مےٚ سوٗنٛچ اَپٲری کھسہِ محنت تہِ تِمَن۔ تِمَن کھسہِ محنت، تو بہٕ کَرٕ اَپٲری وِلاگ اَکھ تہِ شوٗٹ، تو کَرو آزُک وِلاگ سٹاٹ۔ تِم چھِ ہُہ کیٛاہ تھل لگاوان، تو مےٚ چھُ اوٗرۍ واتُن۔ وٕنکیٚنَس چھِ أسۍ تھل لگاوان۔ بہٕ چھُس بِہِتھ مگر بہٕ چھُس نہٕ تھل لگاوان کینٛہہ۔ تھل گژھان غٲب۔ آب گوٚمُت مےٚ باسان یَتھ زیادٕ۔ آب گوٚمُت زیادٕ۔ آب نا اَسہِ۔ یَتھ چھِ اَتھ سٲرٕے زٲوجی لاگٕنۍ۔ سٮ۪ٹھاہ سٮ۪ٹھاہ لگاو۔ نیرے حٲجی جی، مےٚ چھِ تَگان تِژھ اَصٕل لگاوٕنۍ۔ یَپٲرۍ لگوو یہِ سٲرٕے تھل مےٚ۔ لگوو نا ابوٗ بکرا مےٚ یہِ تھل؟ یہِ تھل لگوو مےٚ، ابوٗ بکر اوس ییٚتہِ پٮ۪ٹھ بِہِتھ۔ بہٕ آوُس وٕنکیٚنَس، یہِ مۄکلو سٲرٕے مےٚ لگٲیِتھ یہِ تھل۔ بوبے، مےٚ چھا تَگان تھل لگاوٕنۍ؟ زبردست ہا کِنہٕ؟ بوب چھُ وَنان، ژےٚ چھِ زبردست تھل تَگان لگاوٕنۍ۔ تو اگر بہٕ راتہٕ پٮ۪ٹھ، آ۔ تُہۍ چھِو مےٚ ذرا ٹَسنہٕ کران، ہاں؟ بہٕ گوس زٔمیٖندٲری منٛز سِلیکٹ۔ تو یا ڈوٗرِس ہیٚکِو تُہۍ وٕچھِتھ، یا ڈوٗرِس مۄکلو تھل لگٲیِتھ یَپٲرۍ سٲرسٕے۔ وۄنۍ چھِ بیٚکِس ڈوٗرِس لگاوٕنۍ تھل۔ بہٕ وَنو تۄہہِ پوٚز، مےٚ لگوو نہٕ کینٛہہ تھل۔ بہٕ اوسُس ڈوٗرِس منٛز بِہِتھ بَناوان ریٖل، ییٚتٮ۪تھ ٲس بیٚکِس خاص تھل لگاوٕنۍ، اَتھ چھِنہٕ آبَے کُنہِ۔ آب آو، آب آو۔ تو یَتھ چھِ یَپٲرۍ آب بَرُن۔ یہِ گوٚو سون پیور زٔمیٖندار ابوٗ بکر۔ ژٕ چھُکھ نا پیور زٔمیٖندار کینٛہہ؟ تیٚلہِ کیٛاہ چھُکھ؟ اچھا، ژٕ چھُکھ نہٕ پیور زٔمیٖندار کینٛہہ۔ یا ڈوٗرِس مۄکلو ہُپٲرۍ تھل لگٲیِتھ، وۄنۍ چھِ یَپٲرۍ لگاوٕنۍ۔ تو یہِ گوٚو ابوٗ بکر، یہِ چھُ چنٛگی کران یَپٲرۍ۔ یوکُن وٕچھِو، چنٛگی کیٛاہ چھُکھ ژٕ کران؟ کیٛاہ چھُکھ کران چنٛگی؟ تھل گٔے تھوڑا کم، تو بہٕ تہِ ابوٗ بکر سوٗزِکھ، ووٚنُکھ تُہۍ أنِو تھل۔ ژٕ کٔژ تھٔج تولہٕ ہٮ۪کَکھ تُلِتھ؟ ٲٹھ۔ ٲٹھ تھٔج تولہٕ ہٮ۪کَکھ ژٕ تُلِتھ۔ پَزی یا؟ آ۔ اچھا، تُہۍ ہیٚکِو وٕچھِتھ ابوٗ بکر کیُتھ کیوٗٹ چھُ گوٚمُت۔ تو اَسہِ چھِ کَرٕنۍ یَتھ ڈوٗرِس منٛز لَڑٲے مےٚ تہٕ ابوٗ بکرَس۔ وٕچھو کُس پوشہِ۔ ژٕ ہٮ۪ککھا مےٚ پوٗشِتھ؟ یہِ گوٚو سانہِ ایریاہُک پیور زٔمیٖندار۔ تُہۍ ہیٚکِو وٕچھِتھ مامہٕ کاک چھُ أمِس ناو، مامہٕ کاک۔ یوکُن وٕچھ تہٕ ٲخرَس۔ یہِ گوٚو پیور زٔمیٖندار سانہِ علاقُک، مامہٕ کاک چھِ أمِس وَنان۔ مامہٕ کاک، ژٕ کیٛاہ چھُکھ یَتھ بارَس منٛز وَنان، زٔمیٖندٲری ہِنٛدِس بارَس منٛز؟ ہاے ہاے، ابوٗ بکر صدیق کُنٛڈ۔ یَتھ خاص مۄکلو اَسہِ تھل لگٲیِتھ، تُہۍ ہیٚکِو وٕچھِتھ۔ تو وۄنۍ نیرو أسۍ گَرٕ کُن۔ تھل مۄکلو اَسہِ لگٲیِتھ، تُہۍ ہیٚکِو وٕچھِتھ مےٚ کوٗتاہ عٲرق لوٚگ وَسنہِ، یعنی بہٕ گوٚوُس ختم۔ تھل لگوو نہٕ مےٚ کینٛہہ، توتہِ گوٚوُس بہٕ ختم۔ او ماما، ٹھیٖک چھُکھا؟ تُہۍ ہیٚکِو وٕچھِتھ، مام چھُ بایِک چلان، أمۍ کوٚر مےٚ وٕنکیٚنَس کال، ووٚنُن أسۍ گژھو بنٛگَس ویلی۔ تو یہِ چھُ بایِک چلان۔ کۄلہِ مٔنٛزۍ پیوٚو مےٚ تَرُن۔ تو مام چھُ چلان ییٚکیٛاہ بایِک۔ بدل بایِک اَنکھا؟ مامَن چھِ راتھ بیٛاکھ بایِک تہِ أنۍمٕژ، یہِ چھُ وَنان سُے اَنوا کِنہٕ یِہوٚے؟ مےٚ باسان، بہٕ چھُس لایِک زیادٕ یٔتھۍ کران۔ ژٕ چھُکھ زیادٕ لایِک یَتھٕے کران۔ ماما چھِ یہِ پننہِ فیورِٹ بایِک، نَتہٕ چھِ أمۍ راتھ أنۍمٕژ نوٚو۔ شمبوٗ سۭتۍ چھِ مام چلان بایِک یار، أمِس چھِ یہِ زبردست فیورِٹ۔ آزُک وِلاگ کرو ییٚتی اینڈ۔ بہٕ آیَس وٕنکیٚنَس مامہٕ سُنٛد، ییٚمۍ کَرے مامَن فون، ووٚنُن أسۍ گژھو بنٛگَس، بنٛگَس نیرو أسۍ۔ تو انشاءاللہ سُہ یی نیکسٹ وِلاگ الگ، بنٛگَس ویلی وِلاگ یی الگ۔ مےٚ چھِ اُمید تۄہہِ آسیو آزُک وِلاگ پسنٛد آمُت۔ اگر پسنٛد آو، فیس بُک پیج کٔرۍزیو فالو، یوٗٹیوٗب چینل کٔرۍزیو سبسکرایب۔ وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔